Assalamu alaikum. İyisi makre, nartı key. Beni vat var sana patinde kariyerim pe. Açız kadar beni karma maçı bağlı sağ. Bıçı. Kya sun bayan. Belki mi çok famous ak food yahan kalı paçı çorba. Ya su kalı paçı asa. Açı kadar kuşu su su banavnas. Bıçı kadar bir zamanın güzel imkan kari pahane garanmas. بیٚیہِ چھِ بیٛاکھ چیٖز ٹٔرکی منٛز تَتہِ چھِنہٕ تِم پاچہِ کَنزان کِہیٖنۍ کٔشیٖرِ منٛز پاچہِ کَنزان تَتہِ چھِ تُلان یِمَن دِل تھوٚد تِم چھِ شاخ سۭتۍ اَتھ دِل تُلان تھوٚد پَتہٕ چھِ تَتھ منٛز اَکھ کَم ماز نیران تہٕ تَتھ مازَس چھِ پَتہٕ تِم بَناوان چوربا چوربا مطلب گوٚو سوٗپ سُہ چھُ واریاہ اَکھ مشہوٗر تہٕ بیٚیہِ واریاہ سٕپیشَل آسان سُہ سوٗپ اگر تۄہہِ موقعہٕ آسیو تُہۍ ہیٚکِو سُہ اِنشاء اللہ ٹرٛاے کٔرِتھ ٹٔرکی منٛز تَتھ برعکس منٛز کٔشیٖرِ منٛز أسۍ چھِ گۄڈٕ زالان سٹوپَن منٛز پَتہٕ گوٚو سٹوپ غٲب پَتہٕ آے تِم بٕلوٗ لَمپ تِمَن منٛز زالان پَتہٕ چھِ وٕنۍکٮ۪س گیس آمُت وٕنۍکٮ۪س گیسَس کَنزان تہٕ أسۍ چھِ جَتھ زالان أسۍ چھِ یِمَن کَنزان تہٕ پَتہٕ چھِ أسۍ یِمَن بوٗٹ کَڑان نٮ۪بَر یِم چھِ یِمَن نیچرَل ہیوی ڈیوٗریبٕل اَلٹرا ڈیوٗریبٕل بوٗٹھ چھِ آسان خۄدایَن تھٲیمٕتۍ تِم چھِ أسۍ کھولان پَتہٕ چھِ أسۍ صفٲیی وَفٲیی کَران أنٛدرٕ پٮ۪ٹھ اَصٕل پٲٹھۍ پَتہٕ چھِ أسۍ پیٖس کَران تہٕ پَتہٕ چھِ أسۍ کھٮ۪وان أسۍ چھِ رَنان ایز اےٚ فُڈ تَتہِ چھِ پاچہِ تہٕ کَلہٕ تَتھ چھِ تِم بَناوان سوٗپ چوربا تہٕ بیٚیہِ چھِ اَکھ چیٖز خاص ٹٔرکی منٛز تَتہِ چھِ آسان سوٗپ بیسِک کانٛہہ تہِ کھٮ۪ن ٲسِن گۄڈٕ چھِ دِوان سوٗپ پَتہٕ چھِ کھٮ۪وان ییٚکیٛاہ وۄنۍ وٲتۍ أسۍ پنٛنِس کِچنَس منٛز تہٕ یہِ گوٚو سون پرٛیشَر کُکَر اَتھ منٛز چھِ وٕنۍکٮ۪س سِٹیٖم تَیار تہٕ بیٚیہِ ٹٔرکی منٛز چھِنہٕ خاص زیادٕ پرٛیشَر کُکَر اِستعمال گژھان کینٛہہ اَتھ چھِ وَنان تِم دُدُک تَتھ چھِ یِم کَران سُہ نارمَل منجولَن منٛز گرٛٮ۪کناوان تَتھ چھِ واریاہ کَم کَران پرٛیشَر کُکَر اِستعمال یِم گٔے سانہِ پاچہِ گٔے تَیار یِم چھِ آمٕتۍ اَصٕل پٲٹھۍ سِونہٕ سِٹیٖم تہِ درٛاے ٹھیٖک تہٕ زیادٕ سِٹیٖم لٔج نہٕ کینٛہہ پانٛژَن شٮ۪ن سِٹیٖمَس گٔے سٲنۍ کٲم وۄنۍ کَرو اَتھ بَگار پانَے تہٕ وۄنۍ کَرو أسۍ سٔرٕو تہٕ کھٮ۪مو اِنشاء اللہ تۄہہِ تہِ آسیو ساروی اَصٕل پٲٹھۍ پنٛنہِ پاچہِ واچہِ کھٮ۪مژٕ تہٕ بیٚیہِ کَرو بیٚیہِ اَکہِ لَٹہِ گُزٲرِش یِمَن جوانَن تِم کٔرِنۍ پنٛنہِ کامہِ پانَے یُتھ گَرِکٮ۪ن واریاہ کَم لوڈ پیٚیہِ اَسلامُ علیکُم